In the name of Allah, dear students, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزیُک کلاس چھُ ایٹتھ خٲطرٕ، سبجیکٹ چھُ سوشل ساینس، ٹاپک چھُ دوٚیِم چیپٹر أسۍ پران، From Trade to Territory, the Company Establishes Power۔ اَسہِ پوٚر راتھ ٹریڈ پٮ۪ٹھٕ ٹیریٹری تام، تجارتہٕ پٮ۪ٹھٕ حکوٗمتس تام۔ انگریز آے یور 1600 عیسویس منٛز، تِم آیے تجارت کرنہٕ خٲطرٕ۔ پتہٕ کیٛاہ کوٚر تِمو؟ مۄغلن ہٕنٛز حکوٗمت کِژھ ٲس تہٕ مۄغلن ہٕنٛز کیٛاہ پوزیشن ٲس اَمہِ وقتہٕ، تہٕ یہِ پوٚر اَسہِ راتھ۔ تہٕ آز پرو أسۍ بیٚیہِ اَتھ مُتعلِق۔ اَسہِ پوٚر راتھ پلاسی ہٕنٛز لڑٲے سپدے، یِتھَے کٔنۍ بۄکسرٕچ لڑٲے سپدے نوابن سۭتۍ۔ تہٕ انگریز ٲسۍ یِمن جایہِ باقٕے، مطلب، یِہِنٛدی رُفکار، یہِ ہسا یہِ، اَنان یِمن جاین تہٕ ہُمن ٲسۍ کڑان، تِکیازِ تِہُنٛد مقصد اوس ڈِوایڈ اینڈ روٗل۔ تہٕ آز پرو أسۍ اَمہِ برونٛٹھ کُن انفارمیشن۔ تِم ٲسۍ یژھان بنگالٕچ دیوانی حٲصِل کرٕنۍ، یَتھ منٛز ییٚمہِ خٲطرٕ تِمن پلاسی ہٕنٛز لڑٲے پیٚیہِ لڑٕنۍ تہٕ بۄکسرٕچ لڑٲے پیٚیہِ لڑٕنۍ۔ تہٕ یِژ پٲرۍ یِم یِمن لڑاین منٛز زینان چھِ انگریز، یِمن چھُ میلان دیوانی۔ دیوانی گوٚو رایٹ ٹُو کلیکٹ ریونیو۔ یِمن چھُ حق میلان، بیٚیہِ چھُکھ پاور آسان، یِم چھِ ریونیو حٲصِل کران، یِم چھِ ٹیکس سۄمبراوان۔ اَمہِ برونٛٹھ اوس نہٕ یِمن یہِ حق کینٛہہ، تِکیازِ لوکل روٗلر ٲسۍ یِمن سٹیٹن منٛز حکوٗمت کران۔ ییٚلہِ تِم ڈِوایڈ کٔرِکھ، ییٚلہِ تِمو یِم ہارنٲے تہٕ یِمو آو پننہِ طرزُک، یہِ ہسا یہِ، حُکُمران، لوکل حُکُمران، یَس تِم دباو ٲسۍ پتہٕ ترٛاوان، دباوَس منٛز ٲسۍ رَٹان، تہٕ یُس یِمن پتہٕ یہِ دیوانی، یہِ ہسا یہِ، دِوان اوس، یہِ مطلب، اَمہِ سۭتۍ ٲسۍ یِم یہِ ٹیکس حٲصِل کران۔ تہٕ یِمن میج دیوٲنی، یِمن میول یہِ ٹُو کلیکٹ ریونیو، یہِ حق بنگالس منٛز، بِہارس منٛز، اُڑیساہس منٛز۔ حالانکہ فرام اَمہِ جایہِ پٮ۪ٹھ چھِ کران یہِ کمپنی کٲم، پنٕنۍ یہِ پوزیشن چھِ مضبوٗط یِم کران ہندوستانس منٛز۔ کمپنی ہُنٛد روٗل چھُ پکان برونٛٹھ، یِم چھِ پھٲلاوان پنُن یہِ حکوٗمت، مگر اتھ منٛز چھِ یِم پالسیَن پٮ۪ٹھ پالسی بناوان پنٕنۍ حکوٗمت مضبوٗط کرنہٕ خٲطرٕ تہٕ ہندوستانین دباونہٕ خٲطرٕ تہٕ ہندوستانس پٮ۪ٹھ پوٗرٕ قبضہٕ کرنہٕ خٲطرٕ۔ اکھ پالسی اکھ چھِ یِم انان اتھ منٛز، یتھ ناو چھُ سبسِڈری الائنس۔ Subsidiary alliance. یہِ سبسِڈری الائنس، اَمہِ وقتہٕ چھُ گورنر جنرل آسان لارڈ ویلزلی۔ اتھ منٛز چھُ یہِ ونان، یہِ پالسی چھِ آسان یہِ، یِم تہِ لوکل روٗلرز چھِ آسان، یِمن چھُ یہِ مانُن کہِ یِم انگریز چھِ، ایسٹ انڈیا کمپنی چھِ، یہِ ہسا چھِ سُپریٖم۔ یِمن چھُ مانٕنۍ یِم طاقتور۔ بیٚیہِ اگر تِمن کُنہِ تہِ مدتٕچ ضروٗرت آسہِ، سُہ چھُ تِمن یِمنٕے مانُن۔ اگر تِم کانٛہہ تہِ معاہدٕ کرن کٲنٛسہِ تہِ سۭتۍ، یِمن ورٲے، انگریزن ورٲے چھُکھ نہٕ کرُن کینٛہہ۔ نمبر 1۔ نمبر 2، یِمن چھِ کرٕنۍ کٲم، یِمن چھِ سٹیٹس منٛز پننہِ رٲچھ خٲطرٕ آرمی تھاوٕنۍ، مگر سُہ گژھِ آسٕنۍ اِنگلِش آرمی، انگریزن ہٕنٛز۔ تہٕ مگر تَتھ کیٛاہ چھُ کَرُن؟ تَتھ چھُ کَرٕنۍ کٲم، یُس تہِ یِمَن خرچہٕ لَگہِ اَتھ آرمی، سُہ چھُ دیُن لوکَل روٗلَر۔ نمبر 3، یِمن چھُ پننِس اَتھ دربارس منٛز، پننِس اَتھ کوٹس منٛز تھاوُن انگریز۔ تِمن چھِکھ ریزِڈنس دِنۍ، تِمن چھِکھ اَتہِ پناہ دِنۍ۔ یہِ اوس سبسڈری الائنس منٛز، یُس لارڈ وِلزلیَن پالسی بنٲو۔ بیٛاکھ پالسی، یَتھ ناو چھُ پیرامونٹسی پالسی۔ یہِ پیرامونٹسی پالسی چھِ لاگوٗ کٔرمٕژ لارڈ ہیسٹنگ، اوس بیٛاکھ گورنر جنرل آف انڈیا برٹشُک۔ اَتھ منٛز اوس یِہوٚے کہِ تۄہہِ ہسا چھُو مانٕنۍ یہِ حکوٗمت سُپریٖم۔ پیرامونٹسی، تۄہہِ چھُو مانُن یہِ سُپریٖم۔ سون طاقت چھُو مانُن سُپریٖم تۄہہِ۔ انگریزن ہُنٛد طاقت چھُو مانُن سُپریٖم۔ بیٛاکھ پالسی بنٲو بیٚکۍ گورنر جنرلن، یَس ناو اوس لارڈ ڈلہوزی، یُس عام فام، مطلب، زیادٕ پہنس مشہوٗر چھِ یہِ policy, policy of lapse. Policy of lapse. اَتھ پالسی منٛز اوس یہِ، اگر کانٛہہ لوکل روٗلر مَرِ ہے، تَس پتہٕ کَنۍ کانٛہہ وٲرِث آسہِ ہے نہٕ، میل وٲرِث کینٛہہ، مطلب، اگر نہٕ تَس نیٚچوٗ ویٚچوٗ آسہِ ہے کینٛہہ، میل وٲرِث آسہِ ہے کینٛہہ، تیٚلہِ ٲس تَس کَرٕنۍ کٲم، تیٚلہِ گژھِ ہے تَس سٕنٛز کِنٛگڈم یا حکوٗمت لیپس۔ تَتھ اوس اختیار انگریزن، تِم کَس بناوان۔ تہٕ یہِ ٲس یہِ پالسی۔ یِتھ کٔنۍ واریاہن جاین کوٚر تہِ انگریزو ہندوستانس منٛز۔ ستارہ چھِ جاے اکھ، اَتیُک بادشاہ موٗد، پتہٕ کَنۍ اوسُس نہٕ میل وٲرِث کینٛہہ، تہٕ یہِ تہِ کوٚر انگریزو قبضس۔ سمبل پوٗر، سمبل پوٗرس منٛز سپدیو یہِ، اُدے پوٗرس منٛز سپدیو یہِ، ناگ پوٗرس منٛز سپدیو یہِ، جھانسی منٛز تہِ سپدیو یہِ۔ اُتر پردیشٕکۍ کینٛہہ شہر، یِمن منٛز سپدیو یہِ۔ یہِ ٲس پالسی۔ اَتھ چھِ وَنان پالسی آف لیپس۔ پَنٕنۍ پوزِشن بڑاونہٕ خٲطرٕ، پَنُن طاقت بڑاونہٕ خٲطرٕ مُلکَس منٛز کٔر انگریزو کٲم۔ یِمو دیُت بیٚکِس أکِس بادشاہَس، یُس مانا ہوا بادشاہ اوس، حیدر علی تہٕ ٹیپو سلطان، میسورس منٛز شِکست۔ ژور جنگ چھِ یِمو لٔڑمٕتۍ یِمن سۭتۍ، یَس ٹیپو سلطانس ٹائیگر آف میسور ٲسۍ وَنان۔ یہِ تھاوُن اَسہِ یاد، ٹائیگر آف میسور چھِ وَنان ٹیپو سلطانس۔ تہٕ ژور جنگ لٔڑۍ یِمو تہٕ یِمو دیُت یِمن شِکست۔ بیٛاکھ حکوٗمت ٲس مراٹھن ہٕنٛز، یِمن سۭتۍ تہِ لوٚڑ یِمو، مگر ایڈاپٹ ٲسۍ پالسی کران سبسڈری الائنس۔ سِکن سۭتۍ لوٚڑ یِمو پنجابس منٛز، یتھ اینگلو سِکھ وار چھِ ونان تتھ منٛز۔ تہٕ لارڈ ڈلہوزی یُس اوس، یہِ بنیو 1848 منٛز گورنر جنرل آف انڈیا۔ تہٕ گۄڈٕنیُک گورنر جنرل آف انڈیا اوس۔ وارن ہیسٹنگس۔ تہٕ لارڈ ڈلہوزی اوس یژھان کہِ برٹش ایمپائر یُس چھُ، برٹش حکوٗمت چھِ، یہِ گٔژھ کنٹری منٛز مضبوٗط بنٕنۍ۔ أمی کٔر یہِ تَوَے یہِ ڈاکٹرین آف لیپس پالیسی نٲفذ۔ تہٕ واریاہ آے اَتھ منٛز، واریاہَن آو اقتدار چھیننہٕ۔ مگر یِم پالیسی آسہٕ صرف اَمہِ خٲطرٕ کہِ أسۍ کَرون پوٗرٕ ہندوستان قبضس منٛز۔ یِمو کوٚر تہِ یہِ قبضس منٛز، مگر نتیٖجہٕ درٛاو ہندوستان کٮ۪ن لوٗکن، یِمو سمجھ کہِ اَسہِ سۭتۍ کیٛاہ چھُ گژھان۔ تہٕ مُلُک چھُ سون۔ نتیٖجہٕ چھُ نیران کہِ اکھ وار چھُ سٹارٹ گژھان، یَتھ أسۍ وَنو first war of freedom country منٛز گژھان، یَتھ بیٛاکھ ناو چھُ رِوولٹ آف 1857۔ أتھۍ چھِ وَنان فٔسٹ وار آف فرٛیٖڈم۔ تہٕ یِم برٛٹِش ٲسۍ، یِمو کوٚر نہٕ صرف ہِندُستان قبضہٕ یوت کینٛہہ، بلکہِ یِم ٲسۍ یَژھان ایڈمِنِسٹرٛیشن تہِ ٹھیٖک بَناوٕنۍ۔ یِمو بدلوو ایڈمِنِسٹرٛیشن تہِ۔ یِمو کٔرۍ نٔے نٔے قانوٗن نٲفِذ۔ یِمو بدلوو جُڈِشل لیول تہِ۔ تہٕ یُس یہِ کمپنی ٲس، یِہُنٛد کنٹرول لوٚگ سٲرسٕے ہِندُستانَس پٮ۪ٹھ۔ تہٕ 1800 عیٖسویَس تام، 1800 عیٖسویَس تام کوٚر یِمو لگ بگ 63% ٹیرِٹری قبضس۔ تہٕ یُس 78 پاپولیشن چھِ یِوان ماننہٕ۔ تہٕ ییٚتہِ وَنہٕ بہٕ تۄہہِ کینٛہہ بیٚیہِ ٹٔرمٕز یِم اَسہِ یاد چھِ تھاوٕنۍ۔ مٔرکَنٹایِل، یہِ چھُ وٲڈ، یہِ گوٚو، یہِ چھُ بِزنِس اِنٹرپرٛایزَس منٛز یِوان۔ کانٛہہ چیٖز کَمَس قۭمتَس ہیوٚن تہٕ زیادَس کٕنُن۔ یُس زَن انگریز کران ٲسۍ، ہِندُستانُک چیٖز ٲسۍ یِم کَمَس قۭمتَس ہٮ۪وان، پَتہٕ ٲسۍ زیادَس کٕنان۔ پھُرمان، پھُرمان چھِ ٹٔرٕم اَکھ، یُس مۄغل دورَس منٛز چھِ آمٕژ ایسٹیبلِش کرنہٕ۔ یہِ چھُ مۄغل دورَس منٛز، مۄغل ایمپایر یُس اوس، یہِ چھُ سُہ چارٹر یُس مۄغل ایمپایرن کمپنی دیُت کہِ تُہۍ ہسا ہیٚکِو فری، وِدآوُٹ، مطلب، آزادانہ طور ہیٚکِو تُہۍ ٹرٛیڈ کٔرِتھ۔ بیٛاکھ وٲڈ چھُ اَتھ منٛز قاضی۔ مۄغل دورَس منٛز یُس جج اوس آسان، تَس ٲسۍ وَنان قاضی۔ مُفتی چھُ تۄہہِ پَتہ، مُفتی گوٚو، یہِ چھُ مُسلِم کٔمنِٹی ہُنٛد اَکھ ریسپانسِبٕل آسان۔ یہِ چھُ قانوٗن زانوُن آسان، خاص کر قرآنُک قانوٗن۔ یِتھَے کٔنۍ پوٚر اَسہِ دیوانی یَتھ منٛز، یہِ چھُ رایٹ ٹُو کلیکٹ ریونیو۔ پیشوا کٕمَن ٲسۍ وَنان؟ مراٹھاہَس منٛز یُس پرٛایم مِنِسٹر اوس، تَس ٲسۍ پیشوا وَنان۔ یَتھ لیسنَس مُتعلِق پوٚر اَسہِ یہِ، یَتھ منٛز چھِ واریاہ واقعات تہِ۔ تہٕ البتہ یِم واقعات چھِ تھاوٕنۍ یاد، تہٕ ییٚمہِ سۭتۍ اَسہِ لیسنٕچ پتہ لَگہِ تہٕ بیٚیہِ ہِسٹری ہٕنٛز تہِ پتہ لَگہِ کہِ پَتھ کُن کیٛاہ سپدیٛاو، تہٕ ییٚمہِ سۭتۍ أسۍ زٲنۍ یاب سپدو۔ آز گوٚو یُتُے، بِہِو خۄدا صٲبَس حوالہٕ، خۄدا حافظ۔